السلام علیکم ویوٲرٕس، اَسہِ چھُ اُمید تُہۍ ٲسِو ٹھیٖک پٲٹھۍ، اَصٕل پٲٹھۍ۔ اللہ تعالیٰ تھٲیِن پرٛٮ۪تھ کٲنٛسہِ ٹھیٖک۔ أزِچ ریسِپی چھِ اَسہِ گُلاب جامَن، تَمہِ خٲطرٕ نِمٕتۍ چھِ اَسہِ برٛٮ۪ڈ۔ اَتھ ژَٹو أسۍ یہِ سایڈ، یُس یہِ گولڈَن سایڈ چھِ اَتھ، یہِ ژَٹو أسۍ اَتھ۔ یورٕ کِنۍ نیوٗ اَسہِ یہِ بانہٕ، اَتھ لَگٲے اَسہِ لۄکٕٹۍ لۄکٕٹۍ کَٹ۔ یِتھَے پٲٹھۍ ژَٹو أسۍ سٲرٕے برٛٮ۪ڈ یہِ۔ سایڈ ژَٹو أسۍ اَتھ یِتھَے کٔنۍ۔ کَرو أسۍ یِم گولڈَن کَلَر سایڈ اَتھ الگ۔ یِم چھِنہٕ ترٛاوٕنۍ اَتھ سۭتۍ کینٛہہ۔ یُس اَتھ یہِ مٔنٛزِم حِصہٕ چھُ، یِہوٚے چھُ ترٛاوُن اَتھ سۭتۍ۔ یورٕ کِنۍ نیوٗ اَسہِ یہِ دۄد بویِل کٔرِتھ۔ یہِ ترٛاوو أسۍ کَمٕے کَمٕے اَتھ سۭتۍ، یہِ مَنٛڈو أسۍ۔ یِتھ کٔنۍ أسۍ اوٹ چھِ مَنٛڈان، تِتھَے کٔنۍ چھِ یہِ مَنٛڈُن۔ اَتھ بَناوو أسۍ اَکھ ڈو۔ یہِ گژھِ گژھُن سافٹ۔ تُہۍ ہیٚکِو وٕچھِتھ، یہِ کِتھ پٲٹھۍ چھِ مِکٕس کَرُن۔ اَتھ چھِ دِنۍ مانٛڈ اَصٕل پٲٹھۍ، یِتھ کٔنۍ أسۍ ٲٹِس چھِ پٮ۪وان دِنۍ، یِتھَے کٔنۍ چھِ پٮ۪وان اَتھ تہِ دیُن۔ اَتھ چھِ کَرُن ڈو تیار، تُہۍ ہیٚکِو وٕچھِتھ۔ یورٕ کُن نیوٗ اَسہِ بانہٕ، اَتھ منٛز نیوٗ اَسہِ 1 کَپ آب۔ 1 کَپ اگر آب نی، 1 کَپ چھُ نیُن کھنٛڈ۔ یوٗتاہ آب چھُ نیُن، تَمہِ نِش نٮ۪صفہٕ چھُ نیُن کھنٛڈ۔ وۄنۍ ترٛاوو أسۍ اَتھ منٛز اِلایچی ترٛےٚ، تھاوو أسۍ یہِ گیسَس پٮ۪ٹھ۔ یہِ چھِ کَرٕنۍ بویِل اَصٕل پٲٹھۍ۔ اَتھ گٔژھ نیرٕنۍ سۄ تار ہِش۔ تُہۍ ہیٚکِو وٕچھِتھ، یورٕ کِنۍ کَرو أسۍ یِم گُلاب جامُن تیار۔ یِمَن دِمو أسۍ گول شیپ۔ یِتھَے پٲٹھۍ کَرو أسۍ یِم سٲری تیار۔ یورٕ کِنۍ چھِ چاشنی بویِل گژھان۔ یہِ مَٹے اَصٕل پٲٹھۍ۔ وۄنۍ چھِ یِم ترٛاوٕنۍ اَتھٕے منٛز یِم گُلاب جامُن۔ گۄڈٕنٮ۪تھ چھِ یِم فرٛاے کَرٕنۍ۔ یِم کَرُکھ أسۍ فرٛاے، یِم لَگوو اَسہِ یورٕ کِنۍ، ترٛوو اَسہِ تیٖل، رِفاینڈ تیٖل۔ تُہۍ ہیٚکِو گٮ۪وَس منٛز تہِ یِم فرٛاے کٔرِتھ۔ تُہۍ ہیٚکِو وٕچھِتھ۔ یِم کَرُکھ أسۍ اَصٕل پٲٹھۍ فرٛاے۔ تُہۍ ہیٚکِو وٕچھِتھ، اَسہِ ترٛٲے باقی ہَنا تہِ اَتھ منٛز، یِم تہِ کَرُکھ أسۍ فرٛاے۔ یِم گٔژھۍ گژھٕنۍ فرٛاے، گژھن یِم اَصٕل پٲٹھۍ، یِمَن گژھِ گژھُن گولڈَن برٛاوُن کَلَر۔ یورٕ کِنۍ چھِ اَسہِ چاشنی تھٲومٕژ بۄن وٲلِتھ، یہِ چھِ ٹھنٛڈ گٔمٕژ، یِم ترٛاوہوکھ أسۍ أتھی منٛز۔ یِمَن تھاوو أسۍ ڈَکنہٕ بنٛد کٔرِتھ، تھاوو 20 مِنَٹ تام۔ 20 مِنَٹ گٔے، یِم کَرَکھ أسۍ وۄنۍ سٔرٕو یَتھ باولہِ منٛز۔ تُہۍ ہیٚکِو وٕچھِتھ، یِم کِتھۍ چھِ گٔمٕتۍ، یِمَن کیُتھ کَلَر چھُ آمُت۔ چاشنی ترٛاوو أسۍ تھوڑا اَتھ منٛز بیٚیہِ۔ تُہۍ ہیٚکِو وٕچھِتھ، سٲنۍ گُلاب جامُن چھِ ریڈی۔ اگر تۄہہِ سٲنۍ ریسِپی پَسنٛد آسہِ آمٕژ، چَنَل کٔرۍزیو سَبسکرٛایب، ویٖڈیو کٔرۍزیو لایِک، شِیَر، بیٚیہِ دیٖزیو پَنُن فیٖڈبیک۔ أتھی سۭتۍ کَرو أسۍ أزیُک ویٖڈیو اینٛڈ۔ اللہ حافظ۔